ہاے میانہِ خۄدایہ، ژٕ وٕچھ، قبرِ بٔٹھِس پٮ۪ٹھ چھَس بہٕ وٲژمٕژ۔ مےٚ چھَنہٕ کانٛہہ پرٛژھٲنی۔ مےٚ اَنے نہ یور کانٛہہ چاے، بَتہٕ پھوٚلہ۔ اَدٕ تُہۍ نۄشہِ چھِو اورٕ یِوان، پَنٕنۍ یٔڈ گژھیو بَسٕنۍ۔ ہَشہِ یہِ گژھِ تہٕ تہِ۔ ہاے میانہِ خۄدایہ، وۄنۍ کر تہٕ مےٚ ژٕے کینٛہہ چارٕ، بہٕ گژھٕ ہا آزاد۔ ہَتَے ہٲے، ییٚتہِ نَے پرٛژھی کانٛہہ، ییٚتہِ نَے پرٛژھی کانٛہہ، کیٛازِکہِ یور ہَے آو ڈان۔ بہٕ ہَے گٔیَس پہلوان، پہلوان ہَے پہلوان۔ مےٚ نَے چھی نہٕ کٲنٛسہِ اوٚنمُت ایٖمان، وۄنۍ اَنَے ژےٚ بٕجہِ۔ مےٚ دِ معٲفی، أکیٛاہ اَپارے یہِ کوٗرِ بَچہِ چھی، یہِ کَتھ کیُتھ چھی؟ أمِس تَگی نا خدمت کَرٕنۍ؟ مےٚ کیٛاہ چیٚٹۍ چھےٚ یہِ؟ ییٚلہِ بہٕ گژھٕ پَتہٕ بٕڈٕ، مےٚ کُس کَرِ خدمت؟ نیر، کر پانَس آرامہ وارامہ، مےٚ چھےٚ یہِ کھسٕنۍ۔ ہَتَے ہٲے، ہے، بہٕ چھَس وَنان، تۄہہِ نہ چھُو نہٕ خۄداے سُنٛد خوفٕے أزکٮ۪ن نوجوانَن، أزکٮ۪ن شُرٮ۪ن۔ اَہنی، اگرے بیٚکِس جایہِ آسہٕ ہاکھ، تَتہِ آسہٕ ہاکھ کھکھرِ کٔڑمٕژ ہَش۔ بہٕ چھَسے شریٖف، بہٕ ما چھَسے یورٕ تہِ وَنان کینٛہہ۔ وۄنۍ کر تہٕ خۄداے میٛانہِ مےٚ چارٕ، مےٚ کر چارٕ، بہٕ بَچاو ییٚمِس نۄشہِ تَلہٕ۔ ہَتَے ترٛاو تَے پنٛنِس دانٛدَس گاسہٕ لووا واسہٕ لووا۔ نیری، پنٛنہِ کورِ وَن تہٕ مےٚ سار یورٕ چاے، بَتہٕ، مٮ۪وٕ۔ گۄڈٕ چھَکھ ژٕ کَم بَلاے کھٮ۪وان۔ بہٕ نَے اَنَے یور، اگرے کَلہٕ تہِ ڈۄلَن۔ ترٛاو پنٛنِس دانٛدَس گاسہٕ لووا واسہٕ لووا۔ مےٚ چھےٚ یہِ چیٚٹۍ، بہٕ سارَے ژےٚ وۄنۍ یور کھٮ۪ن، بیٚیہِ تہِ زَن چھِ پٮ۪وان گٲو دِنۍ۔ کَم کیلہٕ چھَکھ والان۔ تِم تہِ چھَکھ پَتہٕ کھٮ۪وان دٮ۪ل وٮ۪ل، بیٚیہِ چھَکھ وَنان اَسہِ، بہٕ چھَسَے بٮ۪مار۔ وَلَے بٔلی بٮ۪مار، ہٲے، وَلہٕ ہٲے۔ ہاے میٛانہِ خۄدایہ، بہٕ چھَس وَنان، کۭتیٛاہ نافرمان چھِ أزِکۍ شُرۍ۔ بہٕ چھَس وَنان، کیٛاہ بَنہِ یَتھ دُنیاہَس وۄنۍ؟ مےٚ چھُنہٕ پرٛژھان تہِ وۄنۍ کانٛہہ۔ میٛانہِ خۄدایہ، کر سا تورُک آن، کر سا تورُک آن، وۄنۍ اوس تورکُے آن بہتر یِژھِ زِندگی نِش۔ واے خۄدایا میٛانہِ وطنُک کانٛہہ چھُنو، درٛٲیِم سٲری وٕنۍ مےٚ در دِل کانٛہہ چھُنو۔ واے خۄدایا میٛانہِ وطنُک کانٛہہ چھُنو، درٛٲیِم سٲری در دِل وٕنہِ مےٚ کانٛہہ چھُنو وَے وَے۔ یَتھ گَرَس منٛز یوٚتانۍ میون یہِ خانٛدار اوس، توٚتانۍ اوس نہٕ مےٚ کینٛہہ گژھان، کُنہِ قٕسمُک کینٛہہ خراج واتان۔ مگر سُہ بِچور تہِ گُزریو، تَنہٕ پٮ۪ٹھ کوٚڑُم أچھو کِنۍ أمۍ نۄشہِ۔ واے میون پروردگار کٔڑنَس یِتھَے کٔنۍ أچھو کِنۍ، یِتھ کٔنۍ مےٚ چھےٚ کَڑان۔ ژٕ وٕچھ، یِم نۄشَن چھُنہٕ پانَس تانۍ روزٲنی۔ اگر أسۍ بیٚیہِ کُنہِ گَرَس منٛز گژھو، تَتہِ چھِ اَسہِ ہَش ہیہَر بب آسان، مول تہٕ موج، مگر یِم چھِنہٕ سۄ قدٕر کَران۔ ژھٕنُس بَلاے، یہِ اوس قٕسمَتَس، وۄنۍ کیٛاہ کَرو؟ بٔڑِتھ لٔجِس وۄنۍ تاونَس۔ ہَتَے ہے ٹِکہٕ واوجی، ژےٚ کیٛاہ ہے دٔلیٖل چھے؟ میٛانہِ ماجہِ چھَکھ کَڑان أچھو کِنۍ۔ ژٕ وٕچھ، اَکھ چھِ آسان بٮ۪مار، بیٚیہِ چھَس کَڑان أچھو کِنۍ بِچارِ۔ ژےٚ کیٛاہ اوسُے تٔمِس راتھ ووٚنمُت، بہٕ اَنَے نہٕ ژےٚ یور کِہیٖنۍ؟ اَہنی، اگرَے سۄ ژےٚ ماجہِ برابر چھے، ژٕ کیٛازِ تارَکھ نہٕ تٔمِس سٕنٛدِس کمرَس منٛز تٔمِس بَتہٕ یا چاے؟ سۄے بُزرگ زٔنۍ چھےٚ، یۄس سۄ وَنہِ وۄنۍ تی چھُ پٮ۪وان کَرُن۔ ژٕ کَتھ رٔٹِتھ أسۍ کۄپٲٹھۍ؟ فِکرے چھی نہٕ تَران۔ ہتا خۄدایو، یو تٔمۍ کیٛاہ تھوٚومُت مےٚ لٲگِتھ۔ دوٚپمَس ہا، ووٚنمَے یہِ زُو یِمَن چشمَن، بہٕ تارَے ژےٚ یوٗرۍ، یہِ ژےٚ کھیوٚن چھی۔ مےٚ نہ چھَنہٕ یہِ کَتھٕے کٔرمٕژ کہِ بہٕ تارَے نہٕ یور۔ دوٚپمَس، بہٕ تارَے یوٗرۍ، ژٕ ما آس اَپور تَران۔ سۄ چھَنہٕ مانان، بہٕ کیٛاہ کَرَس؟ ژٕ کیٛازِ مےٚ اَپُز تھاوان لٲگِتھ؟ اچھا، تیٚلہِ ووٚن مے اَپُز، یا تیٚلہِ آسہِ مے بوٗزمُت اَدلہِ بدل۔ ژٕ ما چھَکھ ڈٔجمٕژ؟ چٲنۍ حرکت وٕچھ مےٚ پرٛٮ۪تھ دۄہ یِتھی۔ اَہنی، ماجہِ برابر چھے سۄ ژےٚ۔ ییٚلہِ وٲرِو گرس منٛز گژھِ گژھُن، تَتہِ گژھِ ہَش ہیہَر بَبَس کَرٕنۍ ماجہِ ہِنٛزٕے قدٕر، یُس ماجہِ چھِ کَران۔ اَدٕ اللہ تعالیٰ رٔٹی نا صُبحَس، تَتھ چھی جواب دیُن۔ مےٚ زَن چھُپاوَکھ ییٚتہِ، تَتہِ کیٛاہ کَرَکھ؟ گۄناہ چھی، ما آس کَران یہِ۔ ژےٚ اوترٕ روزدٲری بٔرٕتھ رٮ۪تُک رٮ۪تھ، وۄنۍ کَتھ چھے تِم روزٕ کَرنہِ ضایع؟ اچھا، مے ووٚن اَپُز تہٕ دِ معٲفی، دِ معٲفی پاکہِ بَتہٕ۔ مے ووٚن اَپُز، نیر تَر اَپور، تَر کِچنَس منٛز۔ ہتا سمیٖر صٲبہٕ، ژےٚ کَتھ ووٚنُتھ أمِس نۄشہِ؟ یہِ چھےٚ مےٚ دولہٕ وٕچھان، یہِ نا کینٛہہ کَرٮ۪م، یہِ نا زَہر وَہر دِیَم۔ ہتے موجی، ژٕ کیٛازِ کھۄژان؟ ژٕ ہا چھَکھ کھۄژان زیادٕ۔ بایہِ بَرَن ترٛدِس، ترٛدِس بَرَن ترٛدِس، اگر ژےٚ معموٗلی کینٛہہ گٔے۔ ژےٚ نَے چھی نہٕ میون بُتھ وٕنہِ وٕچھمُت۔ باے کھالَس کیٛاہ؟ گرٛکہٕ کھالَس گرٛکہٕ۔ سُہ مول تہِ بَرَس جیلَس، اگر معموٗلی ژےٚ کینٛہہ خراج ووتُے۔ ژٕ مَے آس بامبران۔ اگر نَے بہٕ أمِس وَنہٕ ہا، یہِ کٔری ژےٚ یِہوٚے بے قدری۔ ما بامبر ژٕ کِہیٖنۍ۔ خۄداے کَرِ سہلٕے۔ پَکھ تَر اَپور، بہٕ چھَلَے یِم کھۄر وۄر۔ وَلہٕ تَر اَپور۔ ہَتَے سلیٖمَے، ژٕ کیٛازِ میٛانہِ ماجہِ وٕچھان تولہٕ راتہٕ پٮ۪ٹھٕ؟ مےٚ آیہِ چانہِ سارے حرکت سمجھ، مگر یا چھی گۄناہ گژھان۔ ما آس یہِ کران، تُہۍ زَنہِ قومَے چھِو پٔزۍ پٲٹھۍ ذلیٖل قوم۔ یا چھُ گۄناہ، اگرے ژٕ میٛانہِ ماجہِ کَرَکھ بے قدری، ژےٚ تہِ ہَے کٔری بٔڑِتھ پَنٕنۍ نۄش۔ ماے آس یہِ کران، وٕنکٮ۪نَے چھے یہِ بٕڈٕ، پگاہ ہَے آسَکھ ژٕ۔ اللہ تعالیٰ سُنٛد خوف تھاو تَے، مَتَے کر تہٕ مےٚ کھٔجل۔ مےٚ تہِ رٹناوکھَے اللہ تعالیٰ ہَس اَتھِ۔ مہربٲنی کٔرِتھ ترٛاو تہٕ یِم گۄناہ۔ ہتا سمیٖر صٲب، مےٚ گٔے معٲفی۔ اَدٕ کیٛاہ، مےٚ کٔر واریاہ بے قدری أمِس ماجہِ۔ مےٚ دیٖزِ ژٕ تہِ معٲفی، بیٚیہِ ہٮ۪مہٕ بہٕ أمِس ماجہِ تہِ معٲفی۔ مےٚ گٔے معٲفی، بیٚیہِ گوٚو مےٚ وۄنۍ احساس کہِ یہِ کوٗتاہ گۄناہ چھِ ہَش ہیہَر بابَس یہِ کَرٕنۍ بے قدری۔ وۄنۍ دیٖزِ مےٚ معٲفی، بہٕ پَرٕ وۄنۍ پانٛژھ ٹایم نٮ۪ماز تہٕ منٛگہٕ خۄدایَس مےٚ بخٕش یِمَن گۄناہَن۔ وۄنۍ گٔیَم معٲفی۔ اہنُو، مےٚ کٔرۍ واریاہ بٔڑۍ گۄناہ کہِ بہٕ وٲژٕس نہٕ أمِس ماجہِ۔ اگر بہٕ تٔمِس ہیہَر بابَس تہِ وٲژمٕژ آسہٕ ہا، مُمکِن چھُ سُہ تہِ ما آسہِ ہے آز دۄہا دۄہا کَڑان۔ بہٕ نہ وٲژٕس نہٕ تٔمِس تہِ کِہیٖنۍ۔ مےٚ دیٖزیو معٲفی۔ یہِ کیٛاہ گٔے کَتھ؟ اگر ژٕ میٛانہِ ماجہِ واتَکھ، ژےٚ وٲتی پگاہ پَنٕنۍ نۄش تہِ۔ میون پروردگار کٔرِن تمامن ماجن تہٕ مالٮ۪ن مغفرت، بیٚیہِ کٔرِنکھ رحم دُنیاہسٕے پٮ۪ٹھ، کیٛازِکہِ یہِ چھُ بٔڑِتھ آسان اکھ لۄکچار یِہُنٛد۔ یِتھ کٔنۍ اکھ لۄکُٹ بچہٕ چھُ آسان لۄکچارس منٛز، تِتھَے کٔنۍ چھِ یِم بُزرگ تہِ آسان۔ یِمن حظ چھےٚ پٮ۪وان أکِس لۄکٹِس بچس سٕنٛدۍ پٲٹھۍ خدمت کرٕنۍ۔ وۄنۍ چھُنہٕ پرواے کینٛہہ، وۄنۍ کٔری ژےٚ خۄداے میون مغفرت یِمن گۄناہن۔ کینٛہہ چھُنہٕ پرواے، پکھ گرٕ۔